دِلن ہُنٛد قرار، دِلن ہُنٛد قرار، شیٖلُک سبزار۔ یِمو زُو فدا کوٚر تٔمِس تاجدارس، یِمو زُو فدا کوٚر۔ واللہ تِمن دوستدار محمد، محمد تِمن دوست۔ خدا پانہٕ مُشتاق تٔمِس تاجدارس، خدا پانہٕ مُشتاق تٔمِس تاجدار۔ اللہ یہِ کیُتھ پرٛزلوُن ستارہ محمد، پرٛزلوُن ستارہ۔ سُہ چھُے سُہ مکی، سُہ مدنی، سُہ عربی قریشی، سُہ مکی، سُہ عربی۔ یہِ کیُتھ باوقار محمد، یہِ کیُتھ باوقار۔ واہ واہ واہ، قصرت الأرض بعد طول من النبات والزوزية، وأينعت الثمار وأدنى الشجر للجوع جنى، ونطق بحمله كل دابة لقريش بفصاح الألسن العربية، وخرت الأسرة والأصنام على الوجوه والأفواه، وتماشى الوحوش المشارق والمغارب ودوابها البحرية۔ مےٚ کوٚر أتی عرض، ظُلم اوس حد درجہٕ پار گٔمٕتۍ، ظُلمٕکۍ حدوٗد ٲسۍ گٔمٕتۍ ختم۔ انسانیتُک جناب، کانپن ٲس انسانیت، غلام، کورِ، اوٗنٹ، مرد، ہر کانٛہہ اوس۔ مگر رحمتُک ژونٛگ ییٚلہِ لوٚگ یِنہِ، جانورن تہِ گٔے خوشی، پرٛٮ۪تھ کٲنٛسہِ کٔر خوشی، ییٚلہِ نبی والدس ہیوٚتُن، نبی صٲب، نبی پاک والدس نِش ووت۔ آز چھِ دپان چار بال کتھ کرنہِ زاو ییٚلہِ شاہ۔ واہ واہ، چار بال کتھ۔ ؤتھۍ ستارے تس سلامے أسۍ تہِ راوہوس، از چھُ لالس عیٖد می نیریا سردارِ اُمت۔ جایہِ جایہِ چھِس أسۍ انتظارس۔ از چھُ لال سال سونُے۔ بہٕ دِل کی حال باوٕ رسول نازنینس، بہٕ دِل کی اس رسول۔ بہٕ مٕژری سیٖنہٕ وٲلۍ رسول نیٖنہٕ، بہٕ مٕژری سیٖنہٕ۔ سُے یی از سال سونُے، مےٚ ژلہِ ہیم زوٗنہِ گرٛونُے۔ سُے یی از۔ آ جگر دوٚدمُت بہٕ آوس رسول۔ زِندٕ نبیَس آلن کرن والیو زِندٕ دِلو دپوس جگر دوٚدمُت بہٕ آوس رسول۔ کٔرِو ارادٕ ییٚتھی، یِمن چشمن کٔرِو صفٲیی، یِمن چشمن کٔرِو حفاظت، یِم تھٲیہُکھ سجٲیِتھ۔ عاشق چھِ دپان، روح نہ کیوں ہو مضطرب موت کے انتظار میں، روح نہ کیوں ہو مضطرب، مضطرب گوٚو بے چین، بے قرار، بے آرام۔ روح نہ کیوں ہو مضطرب موت کے انتظار میں، سنتے ہیں آئیں گے وہ مجھے دیکھنے مزار میں۔ مےٚ بوٗز نبی صٲب یی قبرِ منٛز، اوے چھُس تڑپان بہٕ گوٚژھُس جلدی واتُن کوٚت؟ قبرِ، تاکہِ بہٕ کرٕ ہا نبی صٲبُن دیٖدار۔ اوے چھُنہ یِم أچھ تھاونہِ صفٲیِتھ؟ یِم چھِ شیٖرِتھ پوٗرِتھ تھاونہِ، کیازِ بہٕ پوٗرِتھ جاے تھٲوٕس أچھن منٛز ماہ جبیٖن۔ کٔرِو خۄدایَس کُن دُعا، دُعا، رۄبا، میانہِ چشمہٕ کر پاک، گندگی وٕچھنہٕ نِش بچِو۔ نبی پاکو فرموو، یُس حرام وٕچھِ، غٲر محرم خاتوٗنن وٕچھِ، غٲر محرم خاتوٗن گٔے، أمِس کُن وٕچھِتھ اسلامن جٲیز کوٚر نہٕ، حرام کوٚر۔ چاہے پتہٕ ژٕ موبایلس پٮ۪ٹھ وٕچھ تہٕ نٔنۍ پٲٹھۍ وٕچھ تہٕ، یہِ چھُ سورُے حرام۔ حضورو فرموو، یُس حرام نظر تُلہِ، ییٚلہِ قیامت واتہِ، شروع قیامت آسہِ وۄنۍ گژھے، یُتھُے شروع گژھِ، 50,000 ؤرین چھُ اکھ دۄہ، ادٕ مۄکلہِ قیامت، ادٕ گوٚو جنت جہنم۔ دپان چھُ، یُتھُے شروع یوت قیامت گژھِ، امے دۄہ یِن ییٚمِس جہنمٕکۍ کِلۍ ٹھُکنہٕ أچھن۔ جہنمٕکۍ نارُک کِل، یُس حرام یِمو أچھو سۭتۍ وٕچھِ۔ لہذا بچٲیِو یِم پننہِ نظرِ۔ قرآن دپان، قل للمؤمنین یغضوا من ابصارہم۔ مومن مردن تہِ ؤنِو، مومن زنٮ۪ن تہِ ؤنِو، یا رسول اللہ، یِم أچھ ٲسِو تھاوان بۄن کُن۔ اتے پٮ۪ٹھ چھُ یہِ بے حیٲیی ہُنٛد بیول شروع گژھان یِموٕے أچھو سۭتۍ۔ قُلُف چھُ یِہوٚے، دروازٕ چھُ یِہوٚے۔ یِمن دِیِو قُلُف، نظر تھٲیِو بۄن کُن۔ یِمو موبایلو منٛز کٔرِو یہِ گندگی بنٛد، نظر بچٲیِو، تُہۍ وٕچھِو دِلن یی نوٗر انشاءاللہ رحمان۔ قرآن پٔرِو، رٕژن محفلن منٛز بِہِو، دِل گژھن زِندٕ۔ مردگی گٔے دِلن بے حیٲیی سۭتۍ۔ سکوٗنٕے چھُنہٕ دِلن، نماز کتہِ، روزٕ چھَنہٕ کتھے، عبادت چھَنہٕ کتھے۔ ییٚلہِ کہِ زن قرآن دپان، الا بذکر اللہ تطمئن القلوب، دِلن ہُنٛد چین تہٕ آرام چھُ خۄداے سٕنٛدِ ذِکرِ منٛز۔ لیکن کتہِ؟ یِم چھِ مردٕ گٔمٕتۍ، یِم کٔرِہوکھ زِندٕ۔ یِم چھِ بٮ۪مارِ، یِمو چھِ بٮ۪ماریو ؤلۍمٕتۍ۔ ییٚلہِ بٮ۪مار کانٛہہ گوٚو، أمِس چھِ گۄڈٕ پرہیز یِوان تھاونہٕ۔ کینٛہہ چیٖز بچ، کینٛہہ چیٖز کر، ادٕ گژھِ ٹھیٖک۔ چھُنہ ونان ڈاکٹر؟ یِتھے پٲٹھۍ چھُ سارنٕے بٮ۪مارٮ۪ن ہُنٛد جڑ یِم أچھ۔ یِمن کٔرِو رٲچھ۔ یہِ چھُ بوٚڑ امانت۔ یِم تھٲیِوکھ پوٗرِتھ شیٖرِتھ، انشاءاللہ۔ منٛز بہٕ پوٗرِتھ تھاوس أچھن منٛز۔ ؤنِو، ؤنِو، بہٕ پوٗرِتھ جاے تھاوس أچھن منٛز ماہ جبیٖن۔ وندس لال پاے نازس رسول، وندس لال پاے نازس رسول۔ مےٚ بوزم داد بے کرم از مےٚ پوٗرِم۔ مےٚ بوزم داد بے کرم از مےٚ پوٗرِم۔ بہٕ عرضی پیش رسول، بہٕ عرضی پیش تھاوٕ۔ سُہ یومن ہاوِ دی بنیم نارس مےٚ۔ سُہ یومن بنیم نارس مےٚ۔ چل سا کُس کُس وندس سر پاے نازس۔ خوش قسمتو وندس سر بہٕ پاے نازس رسول۔ انشاءاللہ گژھِ یِمن دِلن ہٕنٛز زنٛگ دوٗر۔ یِمن محفلن منٛز ییٚلہِ یِوان چھِ، بیٚہوان چھِ، بوزان چھِ، پران چھِ، امہِ سۭتۍ چھِ دِلٕچ کھے ژلان۔ یِم دِل چھِ صاف گژھان، یِمن چھُ راحت میلان، ایمانس چھِ تازگی میلان۔ کٔرِو عرضی، دپُس کرم کرم نظرا مریضس۔ مریض، مریض، مریض گٔے جسمٲنی تہِ مریض، مگر بوٚڑ مریض چھُ، دِل گوٚو بٮ۪مار۔ گۄنہن کُن گوٚژھ کھن رٲغب۔ دۄشوٕنی دادٮ۪ن کٔرِن از نظرِ رحمت رسول رحمت۔ دپُس کرم نظرا مریضس، ژلٮ۪م زنگار سیٖن۔ کرم نظرا مریضس، ژلٮ۪م زنگار سیٖن۔ چھِ سٲری انتظارس رسول۔ آ میانہِ رسول خدایہِ چھِ سٲری انتظار رسول۔ بہٕ دِل کی حال باوس رسول۔